کورِ مول صدیق اکبر رضی اللہ تعالیٰ عنہ آو، دوٚپُن، بہٕ دِمہٕ پننہِ کورِ نِش نظر۔ صدیق اکبر چھُ نیٚبرٕ کنہِ یہِ بوزان، عائشہ چھِ تھدِ تھدِ کتھٕ کران۔ کٔمِس سۭتۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کورِ مول ہیٚچھن، کورِ مٲلۍ ہیٚچھن، گوٚبرٕ مٲلۍ تہِ ہیٚچھن، کورِ تہِ ہیٚچھن۔ صدیق اکبر رضی اللہ تعالیٰ عنہ پننہِ کورِ دوٗرے ناد لایان، اے میٲنۍ کوٗر، کٔمِس سۭتۍ چھکھ تھدِ تھدِ کلام کران؟ یہِ چھُ میون پیغمبر صلی اللہ علیہ وسلم۔ تٔمِس سۭتۍ چھُسے بہٕ یارِ گار۔ رٮ۪وایتن منٛز آو، صدیق اکبرن ہیٚژ چپاتھ ترٛاوٕنۍ عائشہ رضی اللہ تعالیٰ عنہس، مگر رُکو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، عائشہ، نبی کرن بیان کٔمِس؟ پننہِ گرٕ وۄنۍ، عائشہ، کیف رأیتنی انقذتک من رجل؟ ہے عائشہ، وٕچھ تہٕ مےٚ کِتھ پٲٹھۍ کوٚرمَے دِفاع، مےٚ بچومَکھ کٔمِس نِش؟ صدیق اکبرس نِش رضی اللہ تعالیٰ عنہ۔ اَمہِ پتہٕ چھُ نیران حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اَمہِ پتہٕ چھُنہٕ کٲشِر پٲٹھۍ دوٚپُن، مےٚ گٔے وۄنۍ شرم، میٲنۍ یہِ کوٗر چھا، مےٚ واریاہ دۄہ گٔے، واریاہ ہفتہٕ گٔے۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُنہٕ یِوانٕے پننہِ کورِ نِش، مگر اَکہِ دۄہ ییٚلہِ آو، اَکہِ دۄہ ییٚلہِ آو، اَتہِ ییٚلہِ دروازس پٮ۪ٹھ نظر پیٚیَس، اَتہِ چھِ پانہٕ ؤنۍ اَسان عائشہ تہٕ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٗرے دِژٕن کرٛٮ۪کھ، دوٚپُن، اے محمد صلی اللہ علیہ وسلم، یِتھ کٔنۍ بہٕ تَمہِ ساتہٕ گٔیوس تُہنٛزِ لڑایہِ منٛز شٲمِل، آز کرتم پننہِ خوشی منٛز شٲمِل، یا رسول اللہ۔ أسۍ نِکاح۔ پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ کُنہِ پٲٹھۍ جان دِل گوٚژھ سپدُن نثار نبیس۔ کُنہِ پٲٹھۍ جان دِل گوٚژھ سپدُن نثار نبیس۔ وٕچھ اکھ مثال اُحدٕچ حُبِ رسول کیٛاہ گوٚو۔ وٕچھ اکھ مثال اُحدٕچ حُبِ رسول کیٛاہ گوٚو۔ کِتھ پٲٹھۍ صحابیو گوٚنٛڈ أنٛدۍ أنٛدۍ حصار نبیس۔ کُنہِ پٲٹھۍ جان دِل گوٚژھ سپدُن نثار نبیس۔ پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ صلی اللہ علیہ وسلم۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالقِ کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ تۄہہِ چھُو مُبارک، تُہۍ آیوٕ یتھ مجلس منٛز۔ یہِ چھُ مُبارکٕچ کتھ، مسجد منٛز سپدیو یہِ نکاح۔ ترٛےٚ آیتہٕ ٲسۍ نکاح وِزِ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ تِمنٕے آیتن تشریح کران، تفسیر کران، سمجھاوان پننٮ۪ن صحابن۔ تتھ منٛز یۄس گۄڈنِچی آیت چھِ، سۄ گٔے، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ معنی گوٚو، اے ایماندارو، مومنو، کھوٗژِو رب العالمینس یوٗتاہ تٔمِس کھوژنُک حق۔ تھاو حظ یَلَے، تھٲیِو دروازٕ یَلَے۔ شاباش۔ اے مومنو، کھوٗژِو رب العالمینس، ربا کوتاہ کھوژوہے؟ حق تقاتہ، یوٗتاہ مےٚ کھوژنُک حق۔ ولا تموتن الا وانتم مسلمون، ییٚلہِ ہا ییٚمہِ دُنیا نیٖرِو، تیٚلہِ ہا نیٖرزیو مُسلمان۔ یہِ کُس موقعہٕ؟ یہِ چھُ نکاحُک موقعہٕ۔ کیٛاہ ضروٗرت پیٚیہِ رسول کریٖمس صلی اللہ علیہ وسلم ہس نکاح کِس موقعس پٮ۪ٹھ اُمت سمجھاوٕنۍ، ولا تموتن الا وانتم مسلمون، ییٚلہِ ہا تُہۍ مٔرِو، تیٚلہِ ہا مٔرۍزیو مُسلمان۔ چھُنہ وٕچھُن کیٛازِ؟ مُسلمان مَرُن، مُسلمان کٔمِس وَنو؟ ییٚمِس اِسلام۔ چھُنہ لفظن گوٚو یی، مُسلمان ووٚن تٔمِس ییٚمِس اِسلام۔ اِسلام چھُ ہیٚچھناوان أکِس اِنسانَس غیرت۔ تُہۍ ہیٚکِو غٲر مُسلِمَن جواب دِتھ، اگر تۄہہِ غٲر مُسلِم وَننو، ہے، تۄہہِ کیٛاہ اِسلام کیٛاہ ہیٚچھناوان تۄہہِ؟ اِسلام کیٛاہ؟ تۄہہِ چھُ وَنُن، اِسلام چھُ ہیٚچھناوان غیرت۔ اکھ غیرت اللہ تعالیٰ سٕنٛدِس معاملس منٛز، بیٛاکھ غیرت رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس معاملس منٛز۔ تِم سمجھاو بہٕ تۄہہِ خطبس منٛز کیٛاہ غیرت گوٚژھ اَسہِ آسُن۔ اسلام چھُ تِمن تمام کامٮ۪ن حرام کران، تِمن عملن حرام کران، یِم انسانس بے غیرت تہٕ دیوٗس چھِ بناوان۔ تۄہہِ چھا حظ میٲنۍ کتھ فکرِ تران؟ اسلامن کرِ تِم کامہِ حرام یِم أکِس انسانس کیٛاہ بناون؟ بے غیرت، دیوٗس۔ تٔمۍ سٕے دیوٗسس تہٕ بے غیرتس متعلق بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ بے غیرت تہٕ دیوٗس ہیٚکہِ نہٕ جنتس منٛز گٔژھِتھ۔ کیٹاگاریکلی یِم الفاظ مبارک درامٕتۍ از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم، بے غیرت ہیٚکہِ نہٕ جنتس منٛز داخلے گٔژھِتھ۔ توے موٗجوٗب فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یہِ حظ چھُ غیرتُک موقعہٕ؟ کُس؟ نکاح۔ غیرت کتھ منٛز ہاوٕنۍ؟ شاباش۔ تَلہ ؤنِو۔ مےٚ ووٚن نا وُنۍ۔ غیرت کتھ منٛز چھِ ہاوٕنۍ؟ اللہ تعالیٰ سٕنٛدِس معاملس منٛز، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس معاملس منٛز۔ دپان اللہ تعالیٰ، وما قدروا اللہ حق قدرہ۔ لُکو نہ کٔر نہٕ مےٚ تِژھ قدر یِژھ مےٚ یِمن پزِ ہا۔ اگر کانٛہہ افسر یِیہِ، افسرس اگر نہٕ تٕہنٛدِ مزاج مطابق کٲم کرو، سُہ مقام دِمہوس، سُہ مرتبہٕ دِمہوس، یہِ تٔمِس شوٗبہِ، افسر گژھان ناراض، گژھان چھا؟ عٲلِم آسہِ کانٛہہ، عٲلِمس اگر نہٕ سُہ مقام دِمو، سُہ عزت دِمہوس یُس تٔمِس شوٗبہِ، عٲلِم تہِ دپان، بٔلۍ آیوس بہٕ یتھ مجلس منٛز۔ تۄہہِ چھا حظ میٲنۍ کتھ فکرِ تران؟ أسۍ چھِنہ قدر کران یِمن، أسۍ چھِ روزان یِمن قدردان۔ یِہُنٛد چھُنہٕ دُنیاہس منٛز کِہیٖنۍ، یِہٕنٛز چھَنہٕ دُنیاہس منٛز کٕہٕنۍ تہِ ملکیت، مگر سورُے زٔمیٖن و آسمان، یہِ کٕہٕنٛز ملکیت؟ شاباش، اللہ تعالیٰ سٕنٛز۔ کیٛاہ أمِس اللہ تعالیٰ شوٗبہِ نا قدر کرٕنۍ؟ دپان اللہ تعالیٰ، لُکو کٔر نہٕ مےٚ تِژھ قدرا۔ ربا ژٕ کُس؟ ژٕ دِ حظ پنُن تعارُف۔ اللہ تعالیٰ بیان فرماوان، والارض جمیعا قبضته یوم القیامہ، بہٕ چھُس سُہ ییٚمۍ سٕنٛدِس دستِ قدرتس منٛز سٲرٕے زٔمیٖن آسہِ کر؟ روزِ محشرس منٛز۔ زٔمیٖن کتھ منٛز؟ سارے زٔمیٖن، سٲرٕے کائنات کٔمۍ سٕنٛدِس اتھس منٛز؟ اللہ تعالیٰ سٕنٛدِس اتھس منٛز آسہِ۔ یُتُے یوت نہٕ کینٛہہ، دپان اللہ تعالیٰ، "والسماوات مطویات بیمینہ"۔ تمام آسمان یِم چھِ، یِم آسن مےٚ دٔچھنِس اتھس کٮ۪تھ۔ اسہِ ہیوٚک نہٕ وُنہِ گۄڈٕنیُک آسمان تہِ ژھٲرِتھ۔ آسمان کٔژ؟ کٔژ؟ ستھ زٔمیٖن تہٕ ستھ آسمان۔ دپان اللہ تعالیٰ، یِم آسمان و زٔمیٖن آسہِ میٲنِس اتھس منٛز، مگر لُکھ چھِنہٕ مےٚ قدر کران۔ یہِ چھُ غیرت مند محمد رسول اللہ صلی اللہ علیہ وسلم۔ میدانِ اُحد چھُ سجٲیِتھ۔ کوہِ اُحد کِس دامنس تلہٕ کنۍ 70 صحابہ شہید سپدان۔ کوتاہ نۄقصان پیوٚو صحابن تُلُن، کوتاہ نۄقصان گوٚو اسلامس۔ زخمی سپدے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مدینس منٛز گوٚو افواہ، شہید گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح بخاریس منٛز تہِ، صحیح ابن حبانس اندر تہِ۔ مشرک چھِ کرٛٮ۪کھ لایان، مشرک چھِ ناد لایان، "أفی القوم محمد"، محمد چھا تۄہہِ منٛز موجودٕے صلی اللہ علیہ وسلم؟ صحابن چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، صحابہ مہ دِیِو جواب۔ جواب میلیو نہٕ کِہیٖنۍ۔ دوٚیِم سوال، "أفی القوم ابن أبی قحافہ"، کیٛاہ تۄہہِ منٛز چھا حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ؟ صحابہ مہ دِیوُکھ جواب۔ بیٚیہِ ونان مشرک، تۄہہِ منٛز چھا عمر ابن الخطاب رضی اللہ تعالیٰ عنہ؟ صحابہ مہ دِیوُکھ جواب۔ مشرکن کیٛاہ باسیو؟ ییٚلہِ نہٕ جوابٕے آو، شاید چھِ ترٛیٚشوَے گٔمٕتۍ، شہید چھِ گٔمٕتۍ۔ مشرک گٔے خۄش۔ مشرکو دِژ کرٛٮ۪کہٕ۔ کیٛاہ؟ "اعل ہبل"۔ ہبل کُس اوس؟ یہِ اوس تِمن غیر معبودِ باطل، یِم تٔمِس ٲسۍ یِم پوٗجان۔ دوٚپُکھ، "اعل ہبل"، شاباش، ہبل گوٚو کامیاب۔ نعوذ باللہ۔ تِمو لاج کرٛٮ۪کہٕ دِنہِ۔ اوٚتھس تام چھُ ژھۄپہٕ کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ہبل چھُ غیر معبودِ باطل، یُس مشرکو مقابلہٕ اوس کوٚرمُت کھڑا۔ کٔمِس مقابل؟ اللہ تعالیٰ ہس مقابل۔ یہِ گوٚو نہٕ برداشت محمد رسول اللہ صلی اللہ علیہ وسلم۔ غیرت مند سون نبی صلی اللہ علیہ وسلم۔ صحابو اوٚتھس تام کٔروٕ ژھۄپہٕ، تُہۍ کیٛازِ نہٕ وۄنۍ جواب دِوان؟ عمر دِ حض جواب۔ فاروق اعظم جواب دِوان، "اللہ اعلی و اجل"، اللہ تعالیٰ چھُ مقام، اللہ تعالیٰ چھُ مقام، اللہ تعالیٰ چھُ تھوٚد۔ مشرکو دیُت واپس جواب، دوٚپُکھ، "لنا عزیٰ ولا عزیٰ لکم"۔ دوٚپُکھ، تِمن کوٹھن چھُ عزیٰ، تۄہہِ چھُوٕے نہٕ عزیٰ۔ یورٕ جواب دِوان عمر رضی اللہ تعالیٰ عنہ، "اللہ مولانا ولا مولیٰ لکم"۔ اَسہِ چھُ اللہ تعالیٰ، تۄہہِ چھُوٕے نہٕ اللہ تعالیٰ۔ گوٚو معلوم کیٛاہ سپدیو؟ ییٚلہِ ییٚلہِ کانٛہہ کلام یی کرنہٕ، اللہ تعالیٰ ہس مدِ مقابل یی کانٛہہ شخص کھڑا کرنہٕ، کانٛہہ غیر معبودِ باطل کھڑا کرنہٕ، سٲنۍ زبان گٔژھ نہٕ تَمہِ ساتہٕ بنٛد روزٕنۍ۔ اَسہِ چھِ تَمہِ ساتہٕ اللہ تعالیٰ ہس تعریٖف کرٕنۍ، اَسہِ چھُ تَمہِ ساتہٕ اللہ تعالیٰ سُنٛد ناو بلند کرُن۔ غیرت مند چھُ بنُن مُسلمان۔ یِہوٚے غیرت چھُ اَسہِ ییٚتہِ کَتٮ۪ن پٮ۪وان ہاوُن؟ نکاح وِزِ۔ تۄہہِ آسہِ بوٗزمُت مُسلمانو، اولاد گُزریو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ناو کیٛاہ اوسُس؟ شاباش۔ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس نیٚچوِس کیٛاہ اوس ناو؟ ییٚمِس متعلق مشرکو دِژ پامہٕ، تٔمِس کیٛاہ اوس ناو؟ شاباش۔ ابراہیم۔ کیٛاہ اوسُس ناو؟ گُزریو بچپنس منٛزٕے۔ پٔرِو کِتابن ہٕنٛز سیٖرتٕچ یِم تہِ کِتاب چھِ تِم، صحیح بُخاریَس منٛز تہِ چھُ یہِ۔ ییٚمہِ دۄہ اولاد گُزریو، اَمے دۄہ چھُ آفتابس گرٛہُن یِوان۔ کیٛاہ چھُ یِوان؟ ساروی دوٚپُکھ، آفتابس آو اَوٕ موٗجوٗب گرٛہُن، کیٛازِ کہِ اولاد گُزریو نا محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر امہِ ساتہٕ ژھۄپہٕ کرن رسول کریم صلی اللہ علیہ وسلم، ژھۄپہٕ کرہن، وُچھ فٲیدٕ کوتاہ اوس۔ یِمو نہٕ وُنیُک تام ایمان چھُ اوٚنمُت، تِم تہِ دپہن، نا، پٔزی پٲٹھۍ ہا چھُ نبی۔ ییٚمۍ سٕنٛدِس اولاد گُزرنس پٮ۪ٹھ آفتابس تہِ آو گرٛہُن۔ کٲشِر پٲٹھۍ چھُنہ یہِ؟ نا، پٔزی پٲٹھۍ ہا چھُ پیغمبر۔ أمِس ہا پیوٚو غم، اَوے موٗجوٗب آو آفتابس۔ اگر ژھۄپہٕ کرہن محمد رسول اللہ، مگر ژھۄپہٕ کٔر نہٕ محمد عربی صلی اللہ علیہ وسلم۔ صحابو، مکہٕ کیو، تُہۍ کیٛاہ ونان؟ آفتابس آو اَوٕ موٗجوٗب گرٛہُن زِ مےٚ گُزریو اولاد۔ بوٗزِو، ان الشمس والقمر آیتان من آیات اللہ۔ زوٗن تہٕ آفتاب چھُ اللہ تعالیٰ سٕنٛزو نِشٲنیو منٛزٕ زٕ نِشٲنی۔ ییٚمہِ ساتہٕ ہا یِمن گرٛہُن آسِوٕ یِوان، یِمن نا چھُنہٕ نہ کٲنٛسہِ ہٕنٛدِس زٮ۪نس سۭتۍ تعلق آسان، نہ کٲنٛسہِ ہٕنٛدِس مرنس سۭتۍ تعلق آسان۔ ییٚلہِ ہا زوٗنہِ تہٕ آفتابس گرٛہُن آسہِ یِوان، تُہۍ ہا ٲسۍزیو اللہ تعالیٰ ہَس دُعا کران، بیٚیہِ ہا ٲسۍزیو اَمہِ ساتہٕ نٮ۪ماز پران، یَتھ نٮ۪مازِ وَنان چھِ نٮ۪مازِ خسوٗف۔ ییٚلہِ گرٛہُن چھُنہ یِوان آفتابس تہٕ زوٗنہِ، ییٚتٮ۪ن چھُ رِشتہٕ دٲری منٛز کانٛہہ سٲنۍ موج بیٚنہِ چھِ آسان، رحمس منٛز چھُ آسان تِمن بچہِ، أسۍ چھِ یکدم تٔمِس فون کران، اندر کُنُے روٗزِ، یہِ مُشکِل ہیٚکہِ گٔژھِتھ، یہِ پرابلم ہیٚکہِ گٔژھِتھ۔ مگر سون نبی کیٛاہ فرماوان صلی اللہ علیہ وسلم؟ اتھ چھُنہٕ نہ کٲنٛسہِ ہٕنٛدِس زٮ۪نس سۭتۍ تعلق، نہ کٲنٛسہِ ہٕنٛدِس مرنس سۭتۍ تعلق۔ بہٕ ما گریُک ونان؟ بہٕ چھُس صحیح بخاری ونان تۄہہِ۔ یہِ چھُ حدیث رسول صلی اللہ علیہ وسلم۔ أسۍ کیٛاہ گژھو آسٕنۍ وۄنۍ؟ غیرت مند۔ کیٛاہ گژھو آسٕنۍ؟ غیرت۔ نکاحس پٮ۪ٹھ گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ نکاحٕچ أکِس اکھ محفلہ ٲس، صحابس اوس کورِ اوس سا نکاح، نیٚچوِس اوس سا نکاح۔ اتہِ آسہٕ لۄکچہِ لۄکچہِ کورِ گٮ۪وان۔ کیٛاہ آس؟ گٮ۪وان آس۔ ونان کیٛاہ آس؟ تِم آسہٕ گٮ۪وان، تِم آسہٕ جنگِ بدرٕ کٮ۪ن صحابن تعریٖف کران۔ أسۍ یُتھُے تِمن نظر پیٚیہِ رسوٗلِ کریٖمس پٮ۪ٹھ صلی اللہ علیہ وسلم، کورِ لوٚگ ونُن، دوٚپُکھ، وفینا نبی یعلم ما فی غد۔ معنی گوٚو، اسہِ منٛز چھُ سُہ نبی صلی اللہ علیہ وسلم، یُس زانان پگاہ کیٛاہ چھُ سپدن وول۔ اللہ اکبر، اللہ اکبر۔ ییٚلہِ بوٗز رسوٗلِ کریٖم صلی اللہ علیہ وسلم، ادا چھا لۄکچہِ کورِ، مگر بوٗزِو میون کلام۔ لا یعلم ما فی غد الا اللہ۔ ہے، ما ٹھہرٲیِو مےٚ شریٖک اللہ تعالیٰ ہس۔ کٕہٕنۍ چھُنہٕ زانان پگاہ کیٛاہ چھُ سپدان۔ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ امہِ سۭتۍ گۄڈٕنیُک چیٖز فِکرِ تران، غیرت مند رسوٗلِ کریٖم صلی اللہ علیہ وسلم، یہِ گوٚوکھ نہٕ نکاح وِزِ تہِ مٔشِتھ۔ دوٚیِم چیٖز فِکرِ تران، سانہِ ماجہِ بیٚنہِ کورِ ہٮ۪کہٕ نہ خانٛدرن پٮ۪ٹھ گیٚوِتھ؟ ہٮ۪کہٕ نہ گیٚوِتھ؟ شاباش، ہٮ۪کہٕ نہ گیٚوِتھ؟ ہاں، گا سکتے ہیں۔ گژھن کلامٕے آسٕنۍ تِم۔ تِم گژھن کلامٕے آسٕنۍ تِم۔ ییٚتہِ ییٚلہِ مہرِنۍ چھِنہ کڑان، أمِس مہرازس چھِ کملان تان تَمہِ ساتہٕ کڑان، مےٚ دیٖزیو معٲفی، دَپان چھِس، پھنٛد کٔرِتھ نی تھنو پھنٛدٕ بازو۔ پھنٛدٕ باز کُس گوٚو؟ دھوکہٕ باز آسہِ۔ یہِ چھا وَنان کِنہٕ نہ؟ بہٕ تہِ حظ کٲشُرُے، بہٕ تہِ گامکُے۔ یہِ چھا وَنان کِنہٕ نہ؟ وۄنۍ ہے ژےٚ ہسا کوٚرُتھ پھنٛد، نعوذ باللہ۔ وۄنۍ أمِس لعن طعن چھِ کران۔ کلمات پٔرِو، کلمات پٔرِو۔ گٮ۪وُن چھُ، مگر تِمے کلمات یِم قرآن و سُنتس مُطابق۔ تِم مجلس گٔے نا سانہِ کٔشیٖرِ منٛز۔ ییٚتہِ قرآن چھُ یِوان پرنہٕ مٲنٛزِ رٲژن پٮ۪ٹھ، ییٚلہِ نعت چھِ یِوان پرنہٕ مٲنٛزِ رٲژن پٮ۪ٹھ۔ اَوے موٗجوٗب چھُ سون بانی مولانا انور شُپیانی رحمتہ اللہ علیہ، تٔمۍ لیٚچھ اکھ کِتاب کورٮ۪ن پٮ۪ٹھ، تَتھ تھوٚو ناو نصیحت النسوان، کورٮ۪ن خٲطرٕ نصیحت۔ تَتھ منٛز لیٚکھِن واریاہ اشعار، تَتھ منٛز لیٚکھِن واریاہ نظمہٕ تہٕ نعت۔ دوٚپُن، یِم آسَن خانٛدرَس پٮ۪ٹھ یِمے چیٖز گٮ۪وان۔ تَتھ منٛز لیوٚکھُن اکھ کلام، دوٚپُن، یا رب توحید چون اَسہِ مونُے، چونُے ہٮ۪مو وَنوونُے۔ سبحان اللہ۔ یَتھ مجلس منٛز یہِ کلام یی پرنہٕ، وٕچھ سۄ مجلس کۭژاہ رحمتٕچ مجلس آسہِ۔ یَتھ خانٛدرَس پٮ۪ٹھ یہِ کلام یی پرنہٕ، وٕچھ سُہ خانٛدر کوٗتاہ بابرکت خانٛدر آسہِ۔ دوٚپُن، یا رب توحیٖد چون اَسہِ مونُے، چونُے ہٮ۪مو وَنوُنُے۔ چٲنٛدری ژےٚ سِوا چھُنہٕ کانٛہہ سونُے، چونُے ہٮ۪مو وَنوُنُے۔ کیُتھ کلام، مொدُر چھُنہ؟ کھنٛڈٕ کھۄتہٕ مۄدُر، دۄدٕ کھۄتہٕ صاف، ماچھِ کھۄتہٕ میوٗٹھ۔ دوٚپُن، رہبر کامل آو نُندٕ بونُے، رہبر کامل آو نُندٕ بونُے، بندٕ چون چھُ مُرشِد میون یے۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رہبر کامل آو نُندٕ بونُے، بندٕ چون چھُ مُرشِد میون یے۔ ناوس وندہس قبیٖل کرٛونُے، چونُے ہٮ۪مو وَنوُنُے یے۔ رۄب دِیِن اَسہِ رٕتِس پٮ۪ٹھ عمل کرنُک توفیٖق۔ مگر آز کیٛاہ چھُ وننہٕ یِوان؟ آز کیٛاہ چھُ بانٛگڑ اَتھ کرنہٕ یِوان؟ آز چھُ گٮ۪وَن وول اننہٕ یِوان۔ تۄہہِ چھو پتہ تٔمِس مُتعلق کیٛاہ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم؟ نافع رحمت اللہ علیہ کران بیان، دپان، بہٕ اوسُس پکان پتہٕ پتہٕ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما۔ عبداللہ ابن عمر گوٚو عمر فاروق سُنٛد نیٚچوٗ۔ یہِ اوس لۄکٹے بچپنس منٛزٕے صحبتس منٛز روٗد رسول اکرمس سۭتۍ صلی اللہ علیہ وسلم۔ دپان نافع رحمت اللہ علیہ اکھ تابعی بزرگ، دپان، بہٕ چھُس عبداللہ ابن عمرس پتہٕ پتہٕ پکان، اچانک کٔر عبداللہ ابن عمرن نۄمن کنن منٛز بَرٮ۪ن اونٛگجہِ زٕ، کرن کن بنٛد۔ کیٛاہ کوٚرُن؟ اونٛگجہِ زٕ تُجن، یِم بَرٮ۪ن کتھ منٛز؟ وجہ کیٛاہ؟ اَتہِ چھِ کیٛاہ تام آواز یِوان۔ حدیث مبارکس منٛز چھُ آمُت گٮ۪ونٕچ آواز۔ اَڑٮ۪ن رٮ۪وایتن منٛز بنسُری ہٕنٛز آواز ٲس یِوان۔ کیٛاہ ٲس یِوان؟ بنسُری چھو پتہ؟ اَمچی آواز ٲس یِوان۔ عبداللہ ابن عمر چھُ کنن دۄن منٛز کیٛاہ بران؟ اونٛگجہِ زٕ۔ اَمہِ پتہٕ درٛاو۔ یِمن اوس مٲنۍ تو یپٲرۍ نیرُن، یہِ درٛاو یپٲرۍ۔ یِمو بدلٲو وَتھٕے۔ دَپان نافع رحمت اللہ علیہ، مےٚ کوٚر سوال عبداللہ ابن عمر رضی اللہ تعالیٰ عنہُمن، دوٚپنم، اے نافع، آواز گٔیا وۄنۍ بنٛد، گٔیا غٲب؟ اہن حظ، سۄ حظ گٔے غٲب، اے عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، سۄ حظ گٔے غٲب۔ اَمہِ پتہٕ کوٚر مےٚ سوال، مےٚ اوس، اے عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، مےٚ فرمٲیتو، تۄہہِ کیٛازِ کَرِوٕ پننٮ۪ن کنن دۄن منٛز کیٛازِ بَرِوٕ اونٛگجہِ زٕ؟ تۄہہِ کیٛازِ کوٚروٕ یہِ بنٛد؟ دوٚپنم، اے نافع رحمت اللہ علیہ، بہٕ تہِ اوسُس اَکہِ دۄہ چٲنۍ پٲٹھۍ واریاہ لۄکُٹ، پتہٕ اوسُس پتہٕ پتہٕ پکان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ٲسۍ پکان، یِہے آواز ٲس یِوان یۄس وٕنکٮ۪ن ٲس یِوان، بانسُری ہٕنٛز آواز۔ اَسہِ اوس اَپٲری نیرُن، نبی صٲبو بدلٲو وَتھٕے، تِم درٛایہِ یَپٲرۍ، بہٕ تہِ درٛاوُس اَپٲرۍ۔ نبی کریم صلی اللہ علیہ وسلم ہو کھوج نہٕ تَمہِ تیٖتِس کالَس پننہِ اونٛگُشتہِ مُبارکہٕ زٕ کِہیٖنۍ، ییٖتِس کالَس نہٕ آواز گٔے غٲب۔ مےٚ کوٚر اَوٕ موٗجوٗب یہِ آواز ناپسنٛد، کیٛازِ یہِ چھِ ناپسنٛد کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہٲیتو غیرت، یی گوٚو غیرت۔ اَوٕ موٗجوٗب کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم أتھۍ نِکہٕ کِس موقعس پٮ۪ٹھ، "ولا تموتن الا وانتم مسلمون"۔ ییٚلہِ مٔرِو تیٚلہِ مٔرۍزیو مُسلمان۔ مُسلمان چھُنہٕ بے غیرت آسان۔ پتہٕ ٲسۍ دوٚیِم آیت پران، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ لوٗکو، کھوٗژِو تٔمِس رب العالمینس، ییٚمۍ ہا تُہۍ پٲدٕ کٔرنو أکِس نفسس نِش۔ کٔمِس نِش کٔرۍ أسۍ رۄبن پٲدٕ؟ شاباش، حضرت آدم علیہ الصلوۃ والسلام۔ آدم نا تھوٚومو کُنُے زوٚن، وخلق منها زوجها، تٔمِس سۭتۍ تھٲوٕم تٕہٕنٛز گرٕ واجِنۍ۔ وۄنۍ گوٚو یہِ ژےٚ تہِ مےٚ اِشارٕ، کَمیُک؟ ژٕ تہِ نا شوٗبکھ وۄنۍ کُنُے زوٚن۔ سون مول تہِ اوس، تٔمِس تہِ ٲس پنٕنۍ گرٕ واجِنۍ، اَسہِ تہِ گٔژھ آسٕنۍ۔ مردا، ژٕ نا شوٗبکھ کُنُے زوٚن، وۄنۍ کر نکاح۔ یہِ چھُ نکاحُک اِشارٕ۔ نکاح وِزِ کیٛاہ چھُ وٕچھُن؟ شاباش۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "تنکح المرأة لأربع"، ژور چیٖز وٕچھِتھ حظ چھُ یِوان نکاح کرنہٕ، لمالہا، مال وٕچھِتھ، لجمالہا، حسن وٕچھِتھ، لحسبہا، ذات پات وٕچھِتھ۔ مگر اے میانہِ اُمتیا، ژوٗرِم مسلہٕ حظ چھُے، ژوٗرِم بُنیاد حظ چھُے، لدینہا، دیٖن وٕچھِتھ۔ ژٕ ہا وٕچھ دیٖن، اسلام، ییٚلہِ ژٕ اسلام وٕچھکھ، ییٚلہِ ژٕ دیٖن وٕچھکھ، ییٚلہِ ژٕ کردار وٕچھکھ، یہِ نکاح چھُ کامیاب۔ مطلب گوٚو، یتھ نکاحس منٛز نہٕ ژےٚ دیٖن وٕچھُتھ، یتھ نکاحس منٛز نہٕ ژےٚ کردار وٕچھُتھ، یتھ نکاحس منٛز ژےٚ کردارس پٮ۪ٹھ دِژٕتھ کتھ فضیلت، رۄپین مالس، سُہ نکاح چھُنہٕ کامیاب۔ چھُ أتی فکرِ تران۔ زید بن حارثہ، پٔرِو رضی اللہ تعالیٰ، ناو بوٗزمُت؟ یہِ گوٚو سُہ زید بن حارثہ، ییٚمِس اَکہِ دۄہ پیٚیو ناو زید بن محمد، یعنی محمد صلی اللہ علیہ وسلم سُنٛد نیٚچوٗ۔ پتہٕ گٔے آیت نازل، ژٕ نہ حظ بنکھ کٲنٛسہِ مردٕ سُنٛد مول یا رسول اللہ۔ پتہٕ آو سُہ ناو چھیننہٕ۔ زید بن حارثہ آو بچپنس منٛز ژوٗرِ نِنہٕ، پتہٕ آو کٕننہٕ، پتہٕ اوس غلٲمی ہٕنٛز زندگی بسر کران۔ پتہٕ ہیوٚت مٔلۍ حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ پتہٕ ییٚلہِ خدیجہس نکاح گوٚو رسول اکرمس سۭتۍ صلی اللہ علیہ وسلم، پتہٕ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ گوٚوُے میانہِ طرفہٕ تحفہٕ۔ زید بن حارثہس پٮ۪ٹھ چھُ غلٲمی ہُنٛد داغ لوٚگمُت، مگر کمہِ آیہِ روٚچھ رسول کریمن صلی اللہ علیہ وسلم؟ ییٚلہِ پنُن مول آوُس، ییٚلہِ پنُن پیٚتر آوُس، دوٚپُن، اے محمد صلی اللہ علیہ وسلم، ژٕ حظ چھُکھ پرٛٮ۪تھ کٲنٛسہِ مظلوٗمس انصاف دِوان، ژٕ حظ چھُکھ پرٛٮ۪تھ کٲنٛسہِ مظلوٗمس پنُن حق دِوان، اسہِ تہِ دیٖتو پنُن حق یا رسول اللہ صلی اللہ علیہ وسلم۔ زید بن حارثہ چھُ سون نیٚچوٗ، یہِ کٔرِوُن أسۍ واپس۔ زید بن حارثہ سوال کران رسول کریم صلی اللہ علیہ وسلم، زید بن حارثہ یہِ زانہِ ہا نہٕ؟ دوٚپُن، اہن حظ، یہِ حظ چھُ مول تہٕ پیٚتر۔ فرموس، نیر گژھ تیٚلہِ یِمنٕے سۭتۍ۔ دوٚپُن، بہٕ نہ حظ ترٛاوَتھ نہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ مٲلۍ دوٚپُس، زید بن حارثہ، ژےٚ ہا لوٚگُے غلٲمی ہُنٛد داغ، ژےٚ چھےٚ یِہوٚے غلٲمی ہٕنٛز زندگی پسنٛد؟ ژےٚ کِژھ زندگی چھے پرٛاران؟ دوٚپُن، بہٕ چھُس غلامٕے ٹھیٖک، تیوٗت کتہِ آسٮ۪م قٕسمت، بہٕ بنہٕ رسول اللہ صلی اللہ علیہ وسلم سُنٛد غلام۔ زینب چھُ ناو، پۄپھتٕر بیٚنہِ رسول اکرمس صلی اللہ علیہ وسلم۔ دوٚپُکھ، أسۍ ہسا کرو زید بن حارثہس أمِسٕے سۭتۍ نکاح۔ کٔمِس سۭتۍ؟ زینب رضی اللہ، نبی اکرمس صلی اللہ علیہ وسلم۔ ادٕ سا زینب چھِ ہاشمی خاندانٕچ، قریشی خاندانٕچ، مال وول خاندان، یِمن حسب، یِمن نسب۔ أمۍ سٕنٛدۍ گرِکۍ ونان، دپان، اسہِ نہ حظ چھُنہٕ یہِ رشتہٕ پسنٛد یا رسول اللہ صلی اللہ علیہ وسلم۔ تِمو انکار کوٚر نا، اللہ تعالیٰ ہن کٔر آیت نازل، وما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا۔ یہِ نہ چھُنہٕ شایانِ شان مومنن تہٕ مومناتن، ییٚلہِ تِمن حُکم آسہِ کران محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ حُکم آسہِ اللہ تعالیٰ سُنٛد، ییٚمہِ ساتہٕ فٲصلہٕ بوزنایہِ اللہ تعالیٰ بیٚیہِ تُہُنٛد رسول صلی اللہ علیہ وسلم، تِم کرنا تتھ فٲصلس مخالفت؟ ہے، امہِ کھۄتہٕ بوٚڑ گمراہ کُس ہیوٗ؟ ییٚمہِ طرفہٕ جُلیبیب، یُس غلام، یُس کرٛہنہِ ژَمہِ ہُنٛد، انصٲری صحابس فرمووُکھ، ژےٚ چھے کوٗر بالغ گٔمٕژ، نِکاحس گٔمٕژ، کر أمِس سۭتۍ نِکاح۔ کوٗر ونان، دپان چھُس، میانہِ ابا، مےٚ کتہِ کرِ ضایہِ رسول کریم صلی اللہ علیہ وسلم؟ انصٲری صحابہٕ چھُ پنُن کوٗر دِوان تٔمسٕے، ییٚمِس کُن اشارٕ اوسُس کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ تاریخ کا مطالعہ کیجیے، کتاب کھولیو مسلمانو، یُتھ ہیوٗ بابرکت نکاحٕے وٕچھِو نہٕ تُہۍ۔ کٲشِر پٲٹھۍ یتھ مٔنٛزِم یور آسہِ بنیومُت رسول کریم صلی اللہ علیہ وسلم۔ نکاح وِزِ چھِ أسۍ دۄن معاملن منٛز غیرت مند روزُن۔ کتھ کتھ منٛز؟ اللہ تعالیٰ سٕنٛدِس معاملس منٛز، بیٚیہِ رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس معاملس منٛز۔ یہِ نہ نکاح وِزِ تُہنٛدِس طریٖقس کرکھ مخالفت، کیازِ ییٚمۍ تُہنٛدِس طریٖقس کرو مخالفت، سُہ گوٚو تباہ تہٕ برباد۔ تۄہہِ آسہِ بوٗزمُت، تۄہہِ آسہِ پوٚرمُت مُسلِمس اندر حدیث پاک، ییٚمہِ ساتہٕ اکھ شخص کھوورِ اتھٕ بتہٕ وٕچھ کھٮ۪وان رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ فرموس؟ "کُل بیمینک"، ہے، کھےٚ سا دٔچھنہِ اتھٕ۔ دوٚپُن، یہِ اوس ہٮ۪کان دٔچھنہِ اَتھٕ کھٮ۪تھ، مگر زورٕ ووٚنُن، دوٚپُن، بہٕ نہٕ حض چھُس نہٕ کھٮ۪تھ ہٮ۪کان۔ تہٕ کٲشِر پٲٹھۍ، بہٕ ہٮ۪کہٕ نہٕ کھٮ۪تھ، بہٕ کھٮ۪مہٕ کھوورِ اَتھٕ۔ نبی کریم صلی اللہ علیہ وسلم کوٚرُس بیان، فرموس، زانٛہہ مہٕ دِیِن دٔچھنہِ اَتھٕ کھٮ۪نہٕ پروردگار۔ کٔمِس کٔرٕن مخالفت؟ پیغمبر رحمت صلی اللہ علیہ وسلم۔ راوی کرن بیان، ییٖتِس کالس تہِ شخص زِندٕ اوس، پنُن دٔچھُن اَتھٕ ہیوٚکُن نہٕ چٲنٛٹِس نزدیٖک تُلتھٕے۔ أسۍ کۭتیاہ لٹہِ چھِ دۄہس مخالفت کران مسلمان؟ کۭتیاہ چھِ أسۍ روشان؟ أسۍ چھِنہ روشان اکھ أکِس۔ یہِ کیٛاہ مطلب آسان روشان؟ یا گژھِ کھٮ۪ن چٮ۪نس پٮ۪ٹھ، کھٮ۪ن چٮ۪نس پٮ۪ٹھٕے چھِنہ روشان أسۍ، کھٮ۪ن چٮ۪ن کٮ۪ن معاملن منٛز، یِمنٕے چیٖزن منٛز۔ عبداللہ ابن مغفل رضی اللہ تعالیٰ عنہ، صحیح بخاری چھِ روایت، پنُن باپتُر وُچھُن کنہِ چلاوان، کنہِ چلاوان۔ لۄکُٹ بچہٕ آسہِ ہا نا، چھُنہ لۄکٹٮ۪ن بچن عادت۔ دوٚپنس، اے میانہِ باپترا، ان رسول اللہ نہا عنہا، نبیَن چھُ اتھ متعلق منع کوٚرمُت، یِم کنہِ پھٔلۍ نہ ٲسِو چلاوان، امہِ سۭتۍ کیٛاہ واتہِ بیٚیِس نۄقصان۔ کیٛاہ کوٚرنس بیان؟ نبیَن چھُ یہِ کوٚرمُت منع، منع، منع۔ یِتھ کٔنۍ اَسہِ ووت نۄم ؤری واز پران، ہے، نبیَن ہا کوٚرمُت یَتھ منع، اللہ تعالیٰ ہن ہا کوٚرمُت یَتھ منع۔ رسول صلی اللہ علیہ وسلم ہو چھُ یَتھ منع کوٚرمُت، مگر یہِ تیٚلہِ تہِ چلاوان، یہِ تیٚلہِ تہِ چلاوان۔ پنُن پیٚتُر عبداللہ ابن مغفل رضی اللہ تعالیٰ عنہ پننِس أمِس باپترس ونان، لا اکلمک ابدا، میانہِ باپترا، ژےٚ ہا کٔرٕتھ نبی سٕنٛدِس طریٖقس مخالفت، بہٕ نہ کرٕ نہٕ وۄنۍ ژےٚ سۭتۍ زٕہٕنۍ تہِ کتھ۔ أسۍ کتہِ؟ أسۍ چھِ پرٛٮ۪تھ کانٛہہ رٲضۍ کران نکاح کِس موقعس پٮ۪ٹھ، پرٛٮ۪تھ کانٛہہ گوٚژھ رٲضۍ گژھُن۔ مگر بہٕ چھُسو ونان، یِم چھِنہٕ رٲضۍ گژھان۔ نہ، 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 خبر کوتاہ تہِ دِ رشتہٕ دارن، خبر کوتاہ تہِ کھیاوُکھ چاوُکھ، تیٚلہِ تہِ ونن دۄیہِ دُہہِ ترٛیٚیہِ دُہہِ، اتہِ کیٛاہ اوس، یِمو کیٛاہ اوس تھوٚومُت۔ رٲضۍ کٔرٕن حضرت اللہ جل شانہ، رٲضۍ تھوٚوُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ترٛیٚیِم آیہِ مبارک، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ معنی گوٚو، اے مومنو، کھوٗژِو رب العالمینس، ییٚلہِ ؤنِو تیٚلہِ ؤنۍزیو قولِ سدیدا، تیٚلہِ ؤنۍزیو پوٚز۔ یُس یہِ وعدٕ چھُو کران یتھ نکاح کِس موقعس پٮ۪ٹھ، اتھ وعدس منٛز روٗزِو پٔزۍ۔ پٔزۍ روٗزِو۔ آز چھُ وعدٕ کران، لڑکہٕ تہِ وعدٕ کران، دپان، بہٕ کرٕ پنُن حق ادا۔ یہِ کیٛاہ چھُ؟ یہِ کیٛاہ چھُ؟ وعدٕ چھُ، ایگریمنٹ۔ از کوٗر تہِ ونان، دپان، بہٕ کرٕ پنُن حق ادا۔ لڑکس کیٛاہ حق پننہِ گرٕ واجنہِ پٮ۪ٹھ؟ لڑکس کم کم حق چھِ نکھٕ والٕنۍ؟ گۄڈنیُکُے حق گوٚو مہر۔ اے مسلمانو، مہر چھُ سُہ چیٖز یتھ مہرس متعلق بار بار ٲسۍ سوال کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲنِس پیغمبرس کٔژ کورِ؟ شاباش، کٔژ کورِ آسہٕ؟ کٔژ؟ ژور حض؟ ترٛےٚ حض؟ زٕ حض؟ تۄہہِ نہٕ کِہیٖنۍ، تۄہہِ نہٕ پننِس اتھ منٛز ژور کورِ۔ کوریو منٛز اکھ کوٗرا، ییٚمِس متعلق پانے کوٚرُکھ بیان، فرمووُکھ، فاطمۃ بضعۃ منی۔ فرمووُکھ، فاطمہ چھُ میانہِ جگرُک حصہٕ۔ ییٚمۍ فاطمہ کٔرنو ناراض، زن کوٚرُن ناراض محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲلۍ کٮ۪تھ اَژِ محرم، لُکھ ونان، حسین، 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 حسین۔ لُکھ ونان، اہلِ بیت، اہلِ بیت، اہلِ بیت۔ رۄب دِیِن اَسہِ اہلِ بیتن سۭتۍ محبت کرنُک توفیق۔ مگر کیٛاہ فاطمہ رضی اللہ تعالیٰ عنہا، ییٚمِس متعلق رسول صلی اللہ علیہ وسلم کرن بیان، فرماوان، سیدۃ النساء من اہل الجنۃ، جنت چٮ۪ن خاتوٗنن ہٕنٛز سردار۔ ییٚلہِ أمِس نکاحُک موقعہٕ واتان، علی رضی اللہ تعالیٰ عنہ پننہِ گرِ آسان، پنٕنۍ لونڈی لٔجِس وننہِ، اے علی، سٲری چھِ کورِ مانگہِ گژھان رسول اکرمس صلی اللہ علیہ وسلم۔ تلہ ژٕ تہِ کر کوٗشش، تلہ ژٕ تہِ گژھ۔ دوٚپمَس، ہتو بہٕ کیٛاہ دِمہٕ تتہِ؟ مےٚ کیٛاہ چھُ تہٕ مےٚ دی نیتھر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ أمِس ٲس نہ پتہٕے، تتہِ حض چھُ گۄڈنیُک سوال کتھ متعلق گژھان؟ مہر۔ گرٕ واجِنۍ کَمہِ سۭتۍ حلال گژھان؟ مہر سۭتۍ۔ یَکھنہِ سۭتۍ نہٕ کینٛہہ، یَکھنہِ سۭتۍ نہٕ۔ یَکھنہِ کھیٚیِو، کباب کھیٚیِو، یہِ کیٛاہ گۄناہ چھا؟ مگر اَمہِ سۭتۍ چھُنہٕ گژھان یہِ حلال حرام کینٛہہ۔ گرٕ واجٮ۪ن چھُ حلال گژھان کَمہِ سۭتۍ؟ مہر سۭتۍ۔ پرٛٮ۪تھ کُنہِ رٮ۪وایتہِ منٛز وٕچھِو تُہۍ، ییٚلہِ تہِ نِکاحُک موقعہٕ اوس، گۄڈٕنیُک سوال ٲسۍ کران رسول اللہ صلی اللہ علیہ وسلم کَتھ مُتعلق؟ مہرَس مُتعلق۔ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہس اوس سفید داغ۔ داغ کِتھ کٔنۍ؟ سفید پلون داغ۔ داغ کِتھ کٔنۍ چھُ لگان؟ ییٚمہِ ساتہٕ عطر چھُ کانٛہہ متھان پلون، اتھ چھُ داغ آسان لوٚگمُت۔ فرموس، عبدالرحمن، ژےٚ کیٛاہ داغ لوٚگمُت؟ دوٚپُن، مےٚ کوٚر نکاح یا رسول اللہ صلی اللہ علیہ وسلم۔ یار کُس؟ عبدالرحمانس کُس یار؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمِس نہٕ پَیی نکاح کوٚرمُت کٔمۍ؟ عبدالرحمن ابن عوف رضی اللہ۔ نکاح کیُتھ سِمپل اوسمُت، پتہٕے نہٕ پیغمبر رحمتس صلی اللہ علیہ وسلم۔ وۄنۍ چھُ یارِ خاص، چھا؟ نبی کریم صلی اللہ علیہ وسلم۔ وۄنۍ کُس سوال گژھن کرٕنۍ رسول اللہ صلی اللہ علیہ وسلم؟ مےٚ چھُ یار سمکھان ناربل وٲتِتھ واریاہے کٲلۍ۔ ٹھیٖکھٕے چھُکھا، اَصٕل پٲٹھۍ؟ مےٚ ہا کوٚرُے یَوَے نِکاح۔ بہٕ کیٛاہ وَنہٕ أمِس؟ شاباش۔ ہے ناٹہِ پھوٚلُے کھیٛانٲے ژےٚ۔ تہٕ وۄنۍ سُہ، ہے مےٚ حظ گٔے پَتہٕ جلدی، ہُہ حظ، یہِ حظ۔ پَتہٕ کَرَس بہٕ دوٚیِم سوال، وازٕ کُس اوس؟ بَڑٕ ماز اوسوا؟ لۄکُٹ ماز اوسوا؟ أسۍ چھِ یِمَے سوال کَران۔ خاندرس پٮ۪ٹھ تہِ چھِ آسان بتس پرٛاران۔ گۄڈٕ دِنا مردن بتہٕ کِنہٕ گۄڈٕ دِن زنانن؟ یی چھا ونان؟ واللہ چھُ، یی چھا ونان؟ زانٛہہ چھا کٲنٛسہِ ووٚنمُت؟ یِمو چھا نکاح پٔرمٕتۍ؟ نکاح کتہِ آے یِمو پٔرمٕتۍ؟ یِم سوال چھِنہٕ أسۍ زانٛہہ کران۔ عبدالرحمان کیٛاہ ونان؟ مےٚ حظ کوٚرمُت نکاح۔ گۄڈٕنیُک سوال کوٚرُس رسول کریمن صلی اللہ علیہ وسلم، عبدالرحمان، نکاح کوٚرُتھ، مہر کوٚرتھا ادا؟ دوٚپُن، اہن حظ، کوٚرُم حظ ادا۔ پتہٕ کوٚرہوس بیان، وۄنۍ چھے ولیمہٕچ دعوت کرٕنۍ، وۄنۍ چھُ کھیوٚن۔ گۄڈٕ کیٛاہ چھُ؟ مہر۔ علی رضی اللہ تعالیٰ عنہس ونان پنٕنۍ لونڈی، گژھ۔ دپان چھُس، ہتے بہٕ کیٛاہ دِمہٕ تتہِ، مےٚ نے چھُنہٕ کِہیٖنۍ۔ دوٚپنس، گژھ ژٕ، کر سوال۔ تہٕ علی رضی اللہ تعالیٰ عنہ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ بوٗزِو کٲلۍ کٮ۪تھ پٮ۪ٹھ، بوٗزِو تُہۍ ٹی وی یَس پٮ۪ٹھ تہِ، فونَن پٮ۪ٹھ تہِ، جُمعہَس پٮ۪ٹھ تہِ آسہِ پرٛٮ۪تھ کانٛہہ خطیٖب وَنان حسین رضی اللہ تعالیٰ عنہَس مُتعلق۔ مگر حسین کٔمِس ماجہِ زامُت؟ سبحان اللہ۔ حسین کٔمۍ سٕنٛز پُشتہِ منٛزٕ درٛامُت؟ سبحان اللہ۔ ییٚلہِ آو، کیٛاہ وَنہِ علی رضی اللہ تعالیٰ؟ کِتھ کٔنۍ مٕژرایہِ پنٕنۍ زبانہِ مُبارک؟ یہِ نہ چھُنہٕ عام کورِ مول، یہِ چھُ دۄن عالمن ہُنٛد سردار صلی اللہ علیہ وسلم۔ اورے کوٚرُس بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، علی، نکاح چھُ یا کرُن میانہِ کورِ سۭتۍ؟ کِہیٖنۍ چھُنہٕ ونان علی رضی اللہ۔ وۄنۍ کیٛاہ؟ فرموس، کر نکاح، مہر خٲطرٕ چھُ یا کینٛژھا؟ دوٚپُن، کِہیٖنۍ نہ حظ چھُم یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، میانہِ گوٚبرا، اکہِ دۄہ دِژمے مےٚ سۄ زِرہ، یۄس مےٚ تحفہٕ دِژیمے۔ گژھ سۄے زِرہ کر پیش، سُے کری مہر قبول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاطمہ سٕنٛدِس نکاحس منٛز کیٛاہ روٗد مہر؟ یِہوٚے زِرہ۔ سبحان اللہ۔ گوٚو گۄڈٕنیُک چیٖز کیٛاہ چھُ تھاوُن مردس، کیٛاہ چھُ حق أمِس پننہِ گرٕ واجنہِ ہُنٛد؟ مہر۔ اَمہِ پتہٕ واریاہ حق چھِ واریاہ، بہٕ کرٕ کم کینٛژھا بیان، کیٛازِ ٹایمٕے چھُنہٕ تیوٗتاہ۔ پننہِ أمِس گرٕ واجنہِ کٔرۍزِ دِفاع۔ یتھ چھُنہ، یُس یہِ نکاح کاکد چھُنہ، یہِ چھُ ایگریمنٹ، یتھ چھُ آسان لیکھِتھ نیٚبٕرۍ کِنۍ، ہن لباس لکم و انتم لباس لہن۔ مردا، ژٕ ہا چھُکھ پننہِ گرٕ واجنہِ ہُنٛد لباس، سۄ حظ چھے چون لباس۔ تۄہہِ چھُ پَے یہِ لباس کیٛاہ گوٚو؟ لباس مطلب قمیٖض یزار، فراک یزار نہٕ کینٛہہ۔ لباسُک مطلب گوٚو یِتھ کٔنۍ لباس چھُ پردٕ کران، یِتھَے کٔنۍ چھُو تۄہہِ اکھ أکِس کیٛاہ؟ پردٕ، پردٕ چھُو اکھ أکِس۔ تُہۍ وٕچھِو، نبی کریم صلی اللہ علیہ وسلم حظ کُس اوس دُنیاہَس منٛز ساروی کھۄتہٕ ٹوٹھ؟ تَلہٕ سا ؤنِو۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ساروی کھۄتہٕ ٹاٹھ۔ حدیث مبارکن منٛز چھُس سارے آسان ٹاٹھہِ، مگر عائشہ ہس متعلق کوٚرُکھ بیان، فرموس، عائشہ، دُنیاہس منٛز چھکھ ژٕ مےٚ ساروی کھۄتہٕ ٹٲٹھ، پتہٕ چون ابا جان حضرت ابو بکر صدیق۔ دۄہ بنیو، کورِ مول صدیق اکبر رضی اللہ تعالیٰ عنہ آو دوٚپُن، بہٕ دِمہٕ پننہِ کورِ نِش نظر۔ وُنہِ چھُ نیٚبرٕ کَنی، أنٛدرٕ کَنۍ چھِ عائشہ تھدِ تھدِ الفاظن منٛز، یعنی تھدِ تھدِ کتھٕ کران کٔمِس سۭتۍ؟ محمد رسول اللہ۔ اَسہِ چھُ ادب۔ ییٚمہِ ساتہٕ روضۂ اطہرس نِش چھِنہ گژھان، روضۂ پاکس نِش، اللہ تعالیٰ واتنٲینو سارنٕے، سارنٕے کرنٲینو زیارت مسجد نبوی۔ ییٚلہِ توٚتن تہِ چھِنہ واتان، تتٮ۪ن تہِ ییٚمہِ ساتہٕ یِتھَے کٔنۍ چھِ گژھان، تۄہہِ سمجھاونہٕ موٗجوٗب وَنہٕ بہٕ، ییٚمہِ طرفہٕ چھُ روضۂ پاک، تہٕ پتہٕ چھِ یِتھ کٔنۍ پٮ۪وان نیرُن۔ ییٚمہِ طرفہٕ چھِ آیت لیکھِتھ، روضۂ پاکس آیت، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ اے مومنو، یہِ نہ پنُن ایمان کٔرِو ضایع، یہِ نہ پنٕنۍ آواز کٔرِو ہیوٚر کٲنٛسہِ آوازِ مبارکہٕ کھۄتہٕ رسول کریم صلی اللہ علیہ۔ عملہ کٔرِو ضایع پروردگار۔ اتٮ۪ن تہِ کیٛاہ چھُ پٮ۪وان ہاوُن؟ ادب۔ یعنی گُستٲخی گژھِ۔ حالانکہ اتٮ۪ن چھِ سلام کرٕنۍ۔ 1444 ؤری چھِ گُزریمٕتۍ۔ مگر آز تہِ ییٚلہِ أسۍ ناو ہٮ۪مو کُہُنٛد؟ پننِس پیغمبر سُنٛد۔ لا ترفعوا، پنٕنۍ آواز تھٲیِو پست۔ صدیق اکبر چھُ نیٚبرٕ کَنہِ یہِ بوزان۔ عائشہ چھِ تھدِ تھدِ کتھٕ کران۔ کٔمِس سۭتۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کورِ مول ہیٚچھن، کورِ مٲلۍ ہیٚچھن، گوٚبرٕ مٲلۍ تہِ ہیٚچھن، کورِ تہِ ہیٚچھن۔ صدیق اکبر رضی اللہ تعالیٰ عنہ پننہِ کورِ دوٗرے ناد لایان، اے میٲنۍ کوٗر، کٔمِس سۭتۍ چھکھ تھدِ تھدِ کلام کران؟ یہِ چھُ میون پیغمبر صلی اللہ علیہ وسلم۔ تٔمِس سۭتۍ چھُسے بہٕ یارِ گار۔ رٮ۪وایتن منٛز آو، صدیق اکبرن ہیٚژ چپاتھ ترٛاوٕنۍ عائشہ رضی اللہ تعالیٰ عنہس، مگر رُکو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، عائشہ، نبی کرن بیان کٔمِس؟ پننہِ گرٕ وۄنۍ، عائشہ، کیف رأیتنی انقذتک من رجل؟ ہے عائشہ، وٕچھ تہٕ مےٚ کِتھ پٲٹھۍ کوٚرمَے دِفاع، مےٚ بچومَکھ کٔمِس نِش؟ صدیق اکبرس نِش رضی اللہ تعالیٰ عنہ۔ اَمہِ پتہٕ چھُ نیران حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اَمہِ پتہٕ چھُنہٕ کٲشِر پٲٹھۍ دوٚپُن، مےٚ گٔے وۄنۍ شرم، میٲنۍ یہِ کوٗر چھا مےٚ گُستٲخی کران؟ واریاہ دۄہ گٔے، واریاہ دۄہ گٔے، واریاہ ہفتہٕ گٔے۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُنہٕ یِوانٕے پننہِ کورِ نِش، مگر اَکہِ دۄہ ییٚلہِ آو، اَکہِ دۄہ ییٚلہِ آو، اَتہِ ییٚلہِ دروازس پٮ۪ٹھ نظر پیٚیَس، اَتہِ چھِ پانہٕ ؤنۍ اَسان عائشہ تہٕ بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٗرے دِژٕن کرٛٮ۪کھ، دوٚپُن، اے محمد صلی اللہ علیہ وسلم، یِتھ کٔنۍ بہٕ تَمہِ ساتہٕ گٔیوس تُہنٛزِ لڑایہِ منٛز شٲمِل، آز کرتم پننہِ خوشی منٛز شٲمِل، یا رسول اللہ۔ یِم ٲسۍ نکاح۔ مکمل رول ماڈل رسول کریم صلی اللہ علیہ وسلم۔ گرٕ واجنہِ ہُنٛد حق، ییٚلہِ پانس کھٮ۪کھ، یہِ تہِ کھیٲوزٮ۪ن۔ ییٚلہِ پانس چٮ۪کھ، یہِ تہِ چٲوزٮ۪ن۔ پانس لاگکھ لباس، أمِس تہِ لٲگزِ۔ سۭتۍ کوٚر رسول اللہ صلی اللہ علیہ وسلم بیان، ولا تضرب الوجه۔ اگر کُنہِ ساتہٕ تۄہہِ پانہٕ ؤنۍ گوٚوٕ تو تو میں میں زیادَے پہمتھ لڑٲے جھگڑٕ کٲشِر پٲٹھۍ، یہِ نا أمِس بٕتھِس لایق۔ سبحان۔ یہِ نا أمِس بٕتھِس لایق۔ ولا تقبح، یہِ نا أمِس لیکھ ژارکھ۔ ہاے۔ نہ چھُ خاندارس حق پننہِ گرٕ واجنہِ پٮ۪ٹھ چپاتھ ترٛاونس، نہ ہیٚکٮ۪س لیکھ ژٲرِتھ۔ ہاں، اگر ہا علیحدگی پیٚیہِ کرٕنۍ، سۭتۍ کرن بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر ہا یوٗت پیوٚو، تُہُنٛد مسلہٕ آسہِ خطرناک، پیچیدٕ مسلہٕ، پتہٕ اگر ہا تۄہہِ علیحدگی پیٚیہِ کرٕنۍ، یہِ کٔرۍزیو أنٛدرٕ کنی کُٹھِس منٛزٕے، گرٕ نٮ۪برٕ کنہِ نہٕ۔ یہِ گٔژھ نہٕ تھانس پٮ۪ٹھ یِم کتھٕ واتنہِ کینٛہہ۔ یہِ گٔژھ نہٕ مسجد کمیٹی پٮ۪ٹھ یِم کتھٕ واتنہِ، یہِ گٔژھ نہٕ محلہٕ کمیٹی پٮ۪ٹھ یہِ بکواس واتُن۔ وۄنۍ چھُ زنانہِ تہِ پنٕنۍ حقوٗق کٔمِس پٮ۪ٹھ؟ مردس پٮ۪ٹھ چھِس نا؟ امہِ کھۄتہٕ بوٚڑ کیٛاہ قول؟ امہِ کھۄتہٕ بوٚڑ کیٛاہ قول؟ نبی صٲبو کوٚر بیان صلی اللہ علیہ وسلم أمِس خاتوٗنہِ، فرمووُکھ، چون خاندار چھُ چون جنت تہِ، سُہ چھُ چون جہنم تہِ۔ تۄہہِ یی اطاعت کرٕنۍ، تیٚلہِ چھُو جنت، تۄہہِ یی نہٕ اطاعت کرٕنۍ تہٕ تیٚلہِ چھُے جہنم۔ کیٹاگوریکلی۔ یہِ گوٚو نا، ییٚلہِ نۄم گٔے صحابہ، یِم ٲسۍ شام گژھان، ییٚلہِ شامہٕ پٮ۪ٹھ واپس آیہِ، دوٚپُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ حظ وٕچھ تَتہِ سٲری لُکھ پننٮ۪ن پننٮ۪ن سردارن سجدے تعظیٖم کران۔ ژےٚ ہیوٗ سردار کُس حظ یا رسول اللہ؟ أسۍ تہِ آسہو ژےٚ سجدٕ کران۔ فرمووُکھ، خبردار، أکِس اِنسانَس چھُنہٕ اِجازت، سُہ کیٛاہ کَرِ اِنسانَس سجدٕ؟ نہ، نہ، مےٚ مہٕ کٔرِو سجدٕ۔ اگر کَرُن آسہِ ہا، جٲیِز آسہِ ہا، بہٕ دِمہٕ ہا تیٚلہِ حُکُم، اَکھ زَنان کَرِ پنٛنِس خانٛدارَس سجدٕ، مگر کَرُن چھُنہٕ۔ وٕچھِو، کوٗتاہ چھُ أمِس خانٛدارَس مقام۔ عیٖد ہُنٛد موقعہٕ، عیٖد خطبہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، أتھۍ سۭتی کرٕ بہٕ اختتام۔ عیٖد خطبہٕ دِوان، فرمووُکھ، بلال، تَل سا گژھ یِمن مستوٗراتن نِش، اَن سا ژادر۔ مستوٗراتن دوٚپ، یوٗت تہٕ تیوٗت کٔرِو خٲرات، أنِو پنُن زیور۔ کیٛازِ حظ یا رسول اللہ صلی اللہ علیہ وسلم؟ مےٚ وٕچھ جہنمس منٛز اکثر خاتوٗن، مےٚ وٕچھ جہنمس منٛز اکثر خاتوٗن مستوٗرات۔ مستوٗرات کھوژٕ، تِم چھِ پنُن زیور کڑان، تِم چھِ پنٕنۍ بالی کڑان، تِم چھِ پنٕنۍ کٔڑۍ کڑان، تراوان اتھ لباسس منٛز، تراوان اتھ ژادرِ منٛز۔ اے عظمت والے پیغمبر صلی اللہ علیہ وسلم، جہنمس منٛز کیٛازِ حظ زیادٕ مستوٗرات؟ فرمووُس، تُہۍ چھِو نا پننِس خاندارس ناشُکر تہٕ نافرمان آسان۔ لہذا اللہ تعالیٰ ہس کرو زارٕ پار، تمامن مردن دِیِن پنٕنۍ حقوٗق ادا کرنُک توفیٖق، تمامن مستوٗراتن دِیِن پنٕنۍ حقوٗق ادا کرنُک توفیٖق۔ بیٚیہِ تہِ ونہٕ ہا بہٕ کینٛژھا، مگر مےٚ چھُ واپس دوٗر واتُن انشاءاللہ۔